أزكيس مسلمان سيج تمنا بن مول موج دبانش تشيم ريش سيج بزر غموت إن لله وإنا إليه راجعون أجر إيش وشو كيا يم ريش سيج بزر باسا أك مسلمان أك موجي تمنا نير يجاي بنزار بيتي كوسيت بالك رسول الله صلى الله عليه وسلم فرمو خلف المشركين أخفوا شوارب وعوفوا لعاء تكيز تكيو كي مشركين كريم مخالفة تمشي غوص ثمان اور تي تيم تيو غوص كي تشو تمشي غوا يا دور كرا كات تيم كريو دور كات كي اور هر هميش بس اكيس والدينس ذهنس اندر ثون تمس بس بانس اولاد هر هميش نسيت السلام عليكم ورحمة الله الحمد لله الحمد لله نحمده ونستعينه ونستغفر ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد فإن خير الحديث كتاب الله وخير الهدى هدي محمد وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وإذ أخذنا ميثاق بني إسرائيل لا تعبدون إلا الله وبالوالدين إحسانا صدق الله العظيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لأمري واحلل عقدة من لسانه يفقه قولي رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربيانا صغيرا رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب رب زدني علما رب زدنا علما رب زدنا علما آمين يا رب العالمين شروس اندر صاري حمد و سنا تعريف و توصيب بزرگي و برتري الله وحده تسحق يس الله تعالى پور كائنات خالق تو مالك شو اور تمبت وسن بشمار درود و سلام درود و عظمت درود و برکات جناب محمد الرسول الله صلى الله عليه وسلم بيت يمو استايم دينو اسلام واتنو اور انساني رحبري ترحمي خطر اي معبوس کرن حمد و سنات درود و سلام پت کرو اللہ تعالی اس کن شکر زتمو بخش اسی سعادت زیزگی پاک مجلس اندر اکفر بے جمع اور تای بروکن کر میں سورۃ البقرہ آیت نمبر ترشید تلاوت اللہ تعالی کیا سو فرماوان ات آیت کریم اس اندر اللہ تعالی فرماوان وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ یہ کیا گو الله تعالى فرماني ميل ما بني إسرائيل كن لكن وعده سواد كياوس لا تعبدون إلا الله كتم كرنا الله تعالى بغير بيكون سنز عبادة كي وبالوالدين إحسانا وتم كرنا بنيس ماجس ماجس ست حسن سلوك
اور مول موج چھ اک بڑ ہستی آمز بیان کرن سو چھ ایم آیت کریم تل اسہ سمجھ تران اور آز کرو اس متعلق کت مالس ماج ہندین حقوقن متعلق کت اور گوڈنیت چھ مالس ماج تہ کیا حق یم اولادن پیٹ چھ اور گوڈنیتھی کروک تم گوڈ کروک تم بیان اور تم پت کروک تہ کیا اولادس کم حق چھ پنس مالس ماج سوت گۄڈنیتھٕے یُس زیادٕ حقدار چھُ والدین منٛز سُہ چھِ موج یعنی والِدہ تِکیازِ ییٚلہِ اکھ اولاد گۄڈنیتھٕے چھِ موج تٔمِس أکِس اولادَس رَٹان نَوَن رٮ۪تَن پَنٕنِس رحمَس اَندَر اور ییٚلہِ سُہ پَتہٕ زٮ۪وان چھُ اور سۄ موج چھِ تٔمِس تَتھ سۄ اولاد چھُ پِشاب کَران اور سۄ موج چھِ پانہٕ تَتھ پِشابَس پٮ۪ٹھ شۄنٛگان تٔمِس اولادَس چھُ خۄش جاے شۄنٛگناوان تُہۍ وٕچھِو سۄ موج کۭژاہ محبت سان سۄ کۭژاہ شفقن سان چھِ تٔمِس اولادَس سۭتۍ پیش یِوان اور سُہ بَچہِ ییٚلہِ روتلہِ کرٛٮ۪کہٕ چھُ دِوان سُہ موج چھِ تَتھ روتلہِ نِنٛدرِ منٛز تہِ تٔمِس لَبیک وَنان اور یِتھَے کٔنۍ چھُ مول تہِ تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ کَران سُہ مول چھُ تٔمِس ییٚلہِ سُہ مول تٔمِس واریاہ سامان مہیا کَران یِتھ کٔنۍ تٔمِس روزنہٕ خٲطرٕ جگہ چھُ اور کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ غذا چھُ دِوان اور تٔمِس پَلو پوشاک چھُ دِوان یِتھَے کٔنۍ چھِ مگر تِمَن مٲلِس ماجہِ چھِ آسان تِمَن سۭتۍ کیٚنٛہہ اُمید کہِ ییٚلہِ میون اولاد بوٚڑ واتہِ یہِ کَرِ میٛانہِ خٲطرٕ کینٛہہ اور ییٚلہِ بُجرَس اَندَر أسۍ واتو اور یہِ بَنہِ سانہِ بُجرُک سہارٕ مگر یہِ چھُنہٕ گژھان کینٛہہ اَتھ چھِ اَپوزِٹ گژھان سُہ مُسلمان چھُنہٕ پَتہٕ فرما بردار نیران کینٛہہ سُہ چھُنہٕ مٲلِس سۭتۍ مٲلِس ماجہِ ہِنٛز اِطاعت کَران کینٛہہ اَمیُک وجہ کیٛاہ چھُ آسان اَمیُک خطا کار چھُ آسان مولٕے موج تِکیٛازِ تٔمۍ مٲلۍ ماجہِ چھِ آسان أمِس اَصٕل پٲٹھۍ ہیٚچھنومُت غذا تہِ دیُتمُت کھٮ۪ن چٮ۪ن تہِ دیُتمُت اور یِتھَے کٔنۍ پَلو پوشاک تہِ دیُتمُت روزنہٕ خٲطرٕ جاے تہِ دِژمٕژ مگر اَکھ چیٖز چھِ آسان تٔمِس غلطی تٔمۍ چھِ آسان دیٖنو اِسلامٕچ تعلیٖم دِژمٕژ تٔمِس کینٛہہ اگر تٔمِس دیٖنو اِسلامٕچ تعلیٖم آسہِ ہا دیُتمُت سُہ اولاد بَنہِ ہا فرما بردار پَتہٕ سُہ اولاد کَرِ ہا پنٛنِس مٲلِس ماجہِ سۭتۍ حُسنہِ سلوٗک سُہ اولاد سُہ کَرِ ہا پنٛنِس مٲلِس ماجہِ سٕنٛز اِطاعت اور آز کَرو اَتھ مُتعلِق کَتھ کہِ کینٛہہ اِسلامی آداب کینٛہہ اِخلاقی آداب یِم أکِس والِدینَس پَزَن پَنٕنۍ اولاد ہیٚچھناوٕنۍ اور گۄڈنٮ۪تھٕے چھِ اَتھ منٛز کہِ اولاد ییٚلہِ اولاد زِیہِ تٔمِس پَزِ کلمے توحیٖد ہیٚچھناوُن یعنی لا الہ الا اللہ تِکیٛازِ کلمے توحیٖد چھُ گۄڈنٮ۪تھ سُہ یُس تٔمِس دیٖنو اِسلامَس منٛز چھِ اَنان اور دیٖنو اِسلامَس منٛز اَننہٕ پَتہٕ تٔمِس کیٛاہ چھُ کَرُن اور سُہ دیٖنو اِسلام اَننَس پَتہٕ چھُ تٔمِس والِدینَس یہِ بَنان کہِ تہِ سُربہٕ کاے تٔمِس بُرٕ کامیو نِش تِکیٛازِ ییٚلہِ اَکھ اولاد بوٚڑ بوٚڑ چھُ گژھان تٔمِس اَندَر چھِ یِم شکو شُبہ یِوان کہِ بہٕ کَتہِ آوُس یہِ شیطان یہِ دُنیا کٔمۍ اوٚن یا باقٕے اِنسان چھِ یِم کٔمۍ أنۍ یَتھ دُنیاہَس اَندَر اور ییٚلہِ تٔمِس پَنُن پَنُن اولاد والِدین ہیٚچھنایہِ کہِ چون تہٕ میون پالنہار سُہ رزاق چھُ اللہ تعالیٰ تٔمی چھُ یہِ کایِنات تہِ بَنومُت تٔمی چھُکھ ژٕ تہِ بَنومُت اور تٔمی چھُس بہٕ تہِ بَنومُت اور تٔمِس اولادَس یہِ سَمجھ کہِ سون پالنہار چھُ اللہ تعالیٰ یعنی بہٕ تہِ کوٚرُس اللہ تعالیٰ ہَن پٲدٕ ژٕ تہِ کوٚرُکھ اللہ تعالیٰ ہَن پٲدٕ یہِ کایِنات تہِ بَنوو اللہ تعالیٰ ہَن اور یہِ اوس گۄڈنیُک کہِ اِسلامی آدابَن منٛز کہِ والِدینَن پَزِ پَنُن اولاد ہیٚچھناوُن گۄڈنٮ۪تھٕے کلمے توحیٖد یعنی لا الہ الا اللہ نمبر زٕ أکِس والِدینَس پَزِ پَنُن اولاد نٮ۪ماز ہیٚچھناوُن یِتھ کٔنۍ أکِس حدیٖثَس منٛز چھُ آمُت کہِ تُہُنٛد اولاد ییٚلہِ سَتھ وُہُر واتہِ اور تٔمِس دِیِو نٮ۪مازِ ہُنٛد حُکُم اور ییٚلہِ سُہ دَہ وُہُر واتہِ تٔمِس لٲیِو نٮ۪ماز ترٛاونَس پٮ۪ٹھ تِکیٛازِ سُہ نٮ۪مازٕے چھِ تٔمِس یۄس تٔمِس بُرٕ کامیو نِش رُکایہِ سۄے نٮ۪ماز چھِ تٔمِس یۄس تٔمِس بدکٲری نِش رُکایہِ یَتھ شیخ العالم رحمت اللہ علیہن فرمایے کہِ سُلہِ ییٚلہِ وۄتھکھ گُل ژےٚ پھلنَے ژیٖرۍ وۄتھنَس ژےٚ شوٗبہٕ کیٛاہ سُلہِ ییٚلہِ وۄتھکھ گُل ژےٚ پھلنَے ژیٖرۍ وۄتھنَس ژےٚ شوٗبہٕ کیٛاہ تھپ ژٕ کَرتو پانٛژَن وقتَن تھپ ژٕ کَرتو پانٛژَن وقتَن خٲلی جُمعہ پَرنَس ژےٚ شوٗبہٕ کیٛاہ شیخ العالم رحمت اللہ علیہ کیٛاہ کلام چھُ سُہ بھرماوان کہِ ییٚلہِ ژٕ سُلہِ وۄتھکھ ییٚلہِ ژٕ نٮ۪مازِ فجر پَرہوکھ اور تَمہِ پَتہٕ تِلاوت کَرہوکھ چون دۄہ نیرِ ہا اَصٕل پٲٹھۍ اور ژٕ کَرہوکھ نیک اعمال کَرہوکھ ژٕ دۄہَس اور اَمہِ برعکس اگر ژٕ سُلہِ وۄتھکھ نہٕ کینٛہہ ژٕ وۄتھکھ صُبحٲے دَہہِ بَجہِ اور پَتہٕ وَنَکھ ژٕ مےٚ پٔر نہٕ فجر تہِ کِہیٖنۍ وۄنۍ کُس پَرِ ظہر مےٚ پٔر نہٕ ظہر تہِ کِہیٖنۍ وۄنۍ کُس پَرِ عصر اور یِتھَے کٔنۍ گژھکھ ژٕ گۄنہَن منٛز مُبتلا تُہۍ وٕچھِو اِبلیٖس تٔمۍ کوٚر أکِس سجدَس اِنکار اگر نہٕ أسۍ فجر چھِ پَران أسۍ کٔژَن سجدَن چھِ اِنکار کَران فجرَس منٛز چھِ زٕ رکعت فرض تَتھ منٛز چھِ ژور سجدٕ یِوان
اور أس چھِ ژۄنوٕنی سجدن انکار کران تتہِ نس چھِ أسۍ اطاعت کران شیطان سٕنٛز ابلیس سٕنٛز اطاعت کران اللہ تعالیٰ سٕنٛز اطاعت چھِنہٕ کران اللہ تعالیٰ کِتھ کٔنۍ بخش اسہِ اللہ تعالیٰ بچٲیِن اسہِ شیطان سٕنٛز اطاعت نِش اور اسہِ دِیِن پننہِ اطاعت کرنٕچ توفیٖق اور یہِ اوس نمبر زٕ کہِ والدینن پزِ پنُن اولاد نماز ہیٚچھناوُن اور ترٛیِم پویِنٛٹ نمبر ترٛےٚ پَنُن اولاد ہیٚچھنٲوُن قُرانٕچ تعلیٖم یعنی کِتاب و سُنتٕچ تعلیٖم تِکیٛازِ کِتاب و سُنتٕچ تعلیٖم چھِ سۄ تعلیٖم یۄس أکِس اولادَس ہیٚچھنایہِ کہِ ژےٚ کِتھ کٔنۍ چھِ مٲلِس ماجہِ سۭتۍ حُسنہِ سلوٗک کَرُن ژےٚ کِتھ کٔنۍ چھِ پنٛنِس مٲلِس ماجہِ سۭتۍ فرما بردٲری تٔمۍ سٕنٛز کَرٕنۍ تٔمِس سۭتۍ اِطاعت کَرُن بلکہِ اگر نہٕ اَکھ مُسلمان تٔمِس پنٛنِس مٲلِس پنٛنِس اولادَس کِتاب و سُنتٕچ تعلیٖم دی نہٕ کینٛہہ سُہ دی تٔمِس دُنیاہٕچ کانٛہہ تہِ تعلیٖم ٲسۍتَن کِتاب و سُنتٕچ تعلیٖم ترٛٲیِن أتی یا دُنیاہَس منٛز کۭژاہ کِتاب چھِ پَرنٲیِن سُہ تٔمِس آسہِ اولاد تٔمِس آسہِ والدینَس یہِ ذہنَس اَندَر بہٕ بَناوَن پَنُن اولاد ڈاکٹر بہٕ بَناوَن پَنُن اولاد اِنجِنَر سُہ بَنایہِ اَکھ ٹایم واتہِ تٔمِس سُہ چھُ پَنُن مال سورُے کَران أمِس اولادَس پٮ۪ٹھ فِدا سُہ چھُ سورُے پَنُن جان مال پَنُن سورُے کینٛہہ کَران أمِس اولادَس پٮ۪ٹھ فِدا مگر اَکھ ٹایم چھُ واتان سُہ اولاد چھُ بَنان اِنجِنَر پَتہٕ سُہ چھا أمِس مٲلِس ماجہِ ہُنٛد فرما بردار آسان نہ اگر اَمہِ برعکس تٔمۍ حفظِ قُران آسہِ ہا بَنومُت اگر تٔمۍ حفظِ قُران آسہِ ہا پَرنومُت سُہ بَنہِ ہا تٔمۍ سُنٛد اِطاعت سُہ کَرِ ہا تٔمۍ سٕنٛز فرما بردٲری اور مٲلِس ماجہِ چھِ آسان اَکوے ذہنَس منٛز کہِ میون میٲنِس نیٚچوٗ سُنٛد یا میانہِ کورِ ہُنٛد دُنیا گوٚژھ گژھُن آباد مگر سُہ چھُنہٕ یہِ سونٛچان کینٛہہ اگر أمِس یہِ دُنیا آباد چھُ کیٛاہ تٔمِس چھا آخرت آباد اور سُہ چھُ تٔمِس اسی لیے یہِ دُنیاہٕچ تعلیٖم دِوان اگر اِنسانَس یہِ ذہنَس اَندَر آسہِ ہا کہِ أمۍ سُنٛد آخرت چھےٚ پَتہٕ آباد کینٛہہ سۄ دی ہا تٔمِس ہر ہمیشہٕ گۄڈٕ دی ہس کِتابہٕ سُنتٕچ تعلیٖم اور تمہِ پَتہٕ دی ہس اور تمہِ پَتہٕ دی ہس دُنیاہٕچ باقٕے تعلیٖم اور اسی لیے بہٕ چھُس تۄہہِ سۭتۍ گُزٲرِش کران کہِ پَنٕنٮ۪ن اولادن دِیِو گۄڈٕ کِتاب و سُنتٕچ تعلیٖم تِکیازِ کِتاب و سُنتٕچ تعلیٖم چھو سۄ تعلیٖم یۄس رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ تُہۍ تُہنٛدِس بُجرس اندر یِیو سۄ بکار تُہُنٛد اولاد کٔرِو تۄہہِ سۭتۍ فرما بردٲری تُہُنٛد اولاد کٔرِو تۄہہِ سۭتۍ اطاعت تِکیازِ دُنیاہٕچ کانٛہہ تہِ کِتاب کٔرِو تُہۍ پَتہٕ تۄہہِ سۭتۍ کینٛہہ تِکیازِ ییٚلہِ اکھ اِنجِنر چھُ بَنان سُہ کَتہِ وٕچھِ پَنٕنِس مٲلِس پَنٕنِس تَتھ محل خانَس منٛز سُہ وَنٮ۪س ژٕ گژھ دَفا ییٚمہِ منٛز ژےٚ کیٛاہ چھُے میٛانہِ خٲطرٕ کوٚرمُت ییٚمۍ مٲلۍ تٔمۍ چھِ آسان پوٗرٕ زِندگی پَنُن مال سورُے فِدا کوٚرمُت تٔمِس اولادَس پَتہٕ تُہۍ وٕچھِو سُہ نیٚچوٗ کیٛاہ چھُ کَران پَتہٕ تٔمِس مٲلۍ ماجہِ ہِنٛدِ خٲطرٕ اور یِم ٲسۍ کینٛہہ اِسلامی آداب یِم بہٕ بیان اوسُس کَران اور اَمہِ پَتہٕ کَرو کینٛہہ اِخلاقی آداب بیان کہِ والدینَن کیٛاہ پَزِ پَنُن اولاد ہیٚچھناوُن نمبر اَکھ کہِ والدین پَزِ پَنُن اولاد ہیٚچھناوُن ییٚلہِ سُہ دَہ وُہُر واتہِ تٔمۍ سُنٛد بِستر کَرُن الگ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلمو فرمو وَفِرقوا بَيْنَهُمْ فِي الْمُضَاجِعِ کہِ ییٚلہِ تُہٕنٛدۍ اولاد واتَن دَہ وُہٕرۍ اور تِہُنٛد بِستر کٔرِو الگ نمبر زٕ کہِ تُہٕنٛدۍ اولادَن تُہۍ کٔرِو پَنٕنٮ۪ن اولادَن نصیٖحت کہِ دُمہٕ مہٕ شۄنٛگِو کینٛہہ تِکیٛازِ دُبہٕ شۄنٛگنَس حضرتِ رسول اللہ صلی اللہ علیہ وسلم چھِ بیان کَران کہِ حضرت ابوٗ ذر رضی اللہ تعالیٰ عنہ چھِ بیان کَران کہِ بہٕ اوسُس شۄنٛگِتھ مگر بہٕ اوسُس اُلٹہٕ شۄنٛگِتھ اور رسول اللہ صلی اللہ علیہ وسلم درٛاے اَپٲرۍ اور تٔمۍ کٔر مےٚ کھۄر سۭتۍ زیٖر اور ووٚننَم کہِ اے ابوٗ ذر ژٕ چھُکھ تِتھ کٔنۍ شۄنٛگِتھ یِتھ کٔنۍ اَکھ جہنمی چھُ شۄنٛگان اور یقیٖنَن اَسہِ پَزِ تِتھ کٔنۍ شۄنٛگُن یِتھ کٔنۍ اِسلامَن اَسہِ ووٚنمُت چھُ اَسہِ پَزِ نہٕ اِسلامَس خِلاف شۄنٛگُن کینٛہہ یِتھ کٔنۍ اِسلامَن ووٚنمُت چھُ یعنی اَسہِ پَزِ وضوٗ کٔرِتھ شۄنٛگُن اَسہِ پَزِ دٔچھنہِ لَرِ شۄنٛگُن یا اَسہِ پَزِ ژور کُل پَرٕنۍ یا اَسہِ پَزِ سُبحان اللہ الحمدُاللہ اللہ اکبر پَرُن یِتھ کٔنۍ ابوٗ ذر رضی اللہ تعالیٰ عنہ چھُ بیان کَران کہِ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مےٚ ووٚن ژٕ یہِ چھُ جہنمیُک طریٖقہٕ تَنہٕ پٮ۪ٹھ چھُنہٕ مےٚ زانٛہہ پَتہٕ یہِ مٔشرومُت کینٛہہ بہٕ شۄنٛگہٕ ہا پَتہٕ اُلٹہٕ اور یہِ اوس دوٚیِم اِخلاقی آداب کہِ والدینَن پَزِ پَنُن اولاد ہیٚچھناوُن کہِ دُبہٕ مہٕ شۄنٛگِنۍ کینٛہہ یعنی بۄن کُن مہٕ شۄنٛگِنۍ کینٛہہ تٔمِس پَزِ سُہ ہر ہمیشہٕ دۄشنہِ شۄنٛگناو اور أکِس مٲلِس ماجہِ چھِ یہِ ذِمہٕ دٲری بَنان یوٚتام نہٕ اولاد تٔمِس بالینٛگ گژھِ کینٛہہ یوٚتام نہٕ تٔمِس یہِ سَمٕج ذہنَس منٛز یی کینٛہہ یہِ چھا گۄناہ کِنہٕ یہِ چھُ ثواب توٚتام چھِ أمِس أکِس اولاد والدینَس یہِ فرض بَنان کہِ سُہ وٕچھِ اولاد یہِ کِتھ کٔنۍ شۄنٛگِتھ اگر روتلہِ اگر تٔمِس رٲژ سٕنٛز اَکہِ بَجہِ بٲگۍ تہِ تٔمِس نظر پیٚیہِ دِنہِ أمِس اولادَس تٔمِس چھِ یہِ فرض بَنان اور ییٚلہِ یہِ فرض بَنہِ ییٚلہِ أکِس اولادَس أکِس اَکھ والدین پنٛنِس اولادَس یہِ وٕچھِ یہِ چھا دٔچھنہِ شۄنٛگِتھ اور یہِ چھِ یہِ ما اُلٹہٕ شۄنٛگِتھ اور صُبحن بَنہِ یِہوٚے تٔمِس نجاتُک باعث تَتہِ نمبر ترٛےٚ
والدینن پز پنن اولاد ہشناون دشنی ات رٹن تکیز دشنی ات چھ مسلمان رٹن یتکن رسول اللہ صلی اللہ علیہ وسلم فرمو وليأخذ بيمينه فإن الشيطان يعطي بشماله ويأخذ بشماله كي تو يز پن دشنی ات رٹان یعنی تو يز پنن سوری اصل کاربار کران دشنی ات تکیز شیطان چھ پن خور ات رٹان شیطان چھ باقی چیز جس تمس ضروریات چھ سچ خور ات کران اور اس پز ہر ہمیش اللہ تعالی سن اطاعت کرن نہ کہ شیطان سن اطاعت کرن اس پز ہر ہمیش رسول اللہ صلی اللہ علیہ وسلم سن جس طریقس پر پاگن اور اسی لیے اس پز دشنی ات باقی اعمال چھ تم کرن اصل اصل اعمال کرن دشنی ات نمبر صور والدین پز پن اولاد غیر مسلمن ہن مشابہت نش کاون یعنی اگر از مسلمان وچھو اس تم سن ہیئر کٹنگ چھنا آسان اسلام کس طریقے سے پیٹ کے تم سن باڈی اگر وچھو تات پر چھ آسان ٹیٹو یعنی یس نے اسلام کس طریقے سے پیٹ چکے ات کے رسول اللہ صلی اللہ علیہ وسلم فرمو من تشبہ بقوم فهو منهم یس تے کوئی قوم مشابہت اختیار کرے اللہ تعالی تل تمس تم نش یعنی یس یہود نصارا نس قوم مشابہت اختیار کرے اللہ تعالی تل تمن تم نس یم ہیئر کٹنگ کر نے اسلام کس طریقے سے پٹ تم کا طریقے سے پٹ کر تم کر بلا ضرور تم کر یہودین ہندس طریقے سے پٹ یم اسلام کس طریقے سے پٹ باڈی تھون کے یم تاس پہ ٹیٹو تھے کیا سچا اسلام اس پٹ پکان نہ بالکل نہ کے سچا کرسچینٹی پٹ پکان یات مز رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اللہ تعالی تل تمن کرسچنن سچ سوتل دمن یہودن سچ سوتل دمن نصارہن سچ اسی لیے اس پہ ہر ہمیشہ اس دین و اسلام اس پہ پکن نمبر 5 کہ والدین پز پنن اولادن کرن نصیحت کہ تن تھین دڑ تکیز دڑ تھون چھ واجب تکہ اگر از مسلمان وچھو از کس مسلمان سی چھونا پن مول موج دبان چھ چھیم ریش سیت گزر گومت ان للہ و ان الیہ راجعون اگر اس وچھو کیا یم ریش سیت گزر باسا اخ مسلمان اخ موج چھونا نیر ی گئی 5 روپے چھ ی کس بلکہ رسول اللہ صلی اللہ علیہ وسلم فرمو خلف المشرکین اقفو شوارب وعوفو لعا تکیز تکیو کہ مشرکین ان کری مخالفت تم چھ گونس تھوان اور تیم تھیو گونس کے تو چھو تم چھ گو یا دھوڑ کرا کٹ تیم کریو دھوڑ کٹ کے اور ہر ہمیش پیج اکیس والدین اس ذہن اس اندر تھون تم اس پیج پانیس اولاد اس ہر ہمیش نصیحت کریں کہ چھ تھو دھوڑ اور تکیز یہ چھ سنت رسول اللہ صلی اللہ علیہ وسلم اور امس کے حقوق اولاد کے کم حق چھ والدینن اولادن پیٹھ کے تم پر والدینن پزن پن اولاد اصل دین و اسلام اس تربیت دین تمن اسلامی آداب ہشناون تمن اخلاقی آداب ہشناون اور ام پت کرو بیان کہ اولادن کیا حق چھ پنس مولس ماج پر حقوق اللہ پت یو زیادہ حق چھ تھوان سو چھ حقوق الوالدین یت کن ارشاد باری تعالی چھ فرماوان وعبد اللہ ولا تشرکو به شیئا وبالوالدین احسانا سورت النساء مز آیت نمبر 63 اس مز اللہ تعالی فرماوان کہ ربس ورائے م کریو کنس ہنس عبادت اور بے م ٹھہرایو تم سے شریک یعنی اچھا حرمیش اللہ تعالی سن عبادت کر تم سے نہ کا شریک ٹھہراون کے اور تم پت کیا چھ کرن تم پت چھ پنس موج اس ماج سے حسن سلوک کر تم سے چھ عطاعت کر سی فرما برداری کر ات کن حضرت ابو امام رضی اللہ تعالی عنہ چھ بیان کران کہ اخشا کس آو تو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ موج اس ماج حق چھ اولاد اس پر اور تو وچھو رسول اللہ صلی اللہ علیہ وسلم کیا جواب دتس دمنس کہ مول موج چھ سچ چون جہنم اور مول موج چھ چون جنت یعنی اگر سو تمن سے اطاعت کرک سو تین فرما برداری کرک تمن سے حسن سلوک کرک گس جنت مستحق اگر ام برعکس تمن سے تین اطاعت کرک نہ کہ تین تمن سے نافرمانی کرک گس بلا ضرور گس جہنم مستحق اس پر ہر ہمیشہ پن والدینن ہز اطاعت کرن تہنز فرما برداری کرن
بس حدیث مبارکس منز چھ کہ حضرت معاویہ بن جہم رضی اللہ تعالی عنہ چھ بیان کران کہ بلا شبہ جہم رضی اللہ تعالی عنہ گئی رسول اللہ صلی اللہ علیہ وسلم سنس خدمت اس اور عرض کرنس یا رسول اللہ صلی اللہ علیہ وسلم باشس آمد تو سید مشور کرنے اور رسول اللہ صلی اللہ علیہ وسلم فرموس کہ کیا مشور اور رسول جہم رضی اللہ تعالی عنہ چھ بیان کران کہ باشس یتان جہادس گسن اور رسول اللہ صلی اللہ علیہ وسلم کیا جواب دیتوس نس جہما تشیا موج گر زندے نس اناز یا رسول اللہ صلی اللہ علیہ وسلم نس نیت سکر تم سن اطاعت کر سکر تم سن فرما برداری تکیز ماج نے کھرن تل چھ جنت چ زین جنت نیت سے گھری چھ جنت چکیا چھ کو اور اور کسان اس کیا چھ اور اور جنت چھاڑن اگر اس گھری مولس ماج اس خدمت کرو کیا اس اس نہ موج اس نہ جنت یتھے کن اگر موج جنت چھ اور مور چھ تم جنت تو تم جنت تو درواز یت کن رسول اللہ صلی اللہ علیہ وسلم فرمو حضرت ابو درہ رضی اللہ تعالی عنہ چھ بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم فرمو مول چھ جنت اس اندر داخل گسن اخ سو درواز تہ م کرون سو پن نافرمانی سیت کہ تہ م کرون سو پن نافرمانی سیت پن برو سلوک سو درواز زائی کہ بلکہ تہ بچائی ون سو تہ فرما برداری سے بچائی ون تہ تہ تھون سو محفوظ تکیز روز قیامت اس اندر تہ یو سو بکر تہ کو تم درواز کن اندر چ جنت اس اندر اور حضرت ابو ہریرہ رضی اللہ تعالی عنہ چھ بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہ ترے قسم دعا چھ ہر ہمیشہ قبول گسان تات مس گنک دعا ایمان سو یس ایک مسافر کرے یعنی یس کن سفر اس از درامت اور یل سو سفر اس دراو ریگستان اس مچس بگان اور تمس لج تریش سو کر اللہ تعالی ہس دعا کہ اللہ تعالی مکر تمس تریش عطا اور نمبر ز مظلوم سن دعا کیا اشنا مظلوم اللہ تعالی کرن ظلم نش آزاد مظلوم گو سو یس ظلم اس مز اس گریومت کشمیر دش از ظلم اس نش اللہ تعالی کرن کشمیر اس ظلم نش آزاد اور نمبر 3 سو نمبر 3 چھ سو یس مول کر پنس اولاد سن خاطر دعا یعنی اگر مول موج مول کر پنس اولاد سن خاطر نیک دعا اللہ تعالی سو کر فورن قبول یعنی اگر تم برک سو بر دعا کر اللہ تعالی کر سو تہ قبول اگر کس اولادس چھ گسان غلطی مگر مولس ماج پز تم بر دعا کرن کہ اگر مولس ماج پز تم برکس تمس اولادس اصل پٹ نصیحت کرن تمس اصل پٹ سمجھاؤ نہ کہ تمس بر دعا کرن نہ کہ تمس لیک زار نہ کہ تمس اولادس لائن اور بیس حدیثس مچ کہ ون چھ یہ کہ اگر والدین ونن کہ تہ کرو اللہ تعالی سن نافرمانی تہ م کرو اللہ تعالی سن اطاعت کہ تم سات کیا شس کرن اور تات مچ اللہ سبحانہ و تعالی فرماوا و وصینا الانسان بوالديه حسنا وان جاهدك لتشرك بما ليس لك به علم فلا تطعهما اور م کر انسان نصیحت کہ تم کرن پنن والدین سد رت سلوک ہاں اگر ون تم کوشش کران کہ ژت کر کفر ژت کر شرک تم سات مان چھ پنس مالس ماج سن کہ تکیاز تنس چھو تہ گنت اللہ تعالی سن حکم مانان وچھو یہ ترس یم حدیث مبارک تر فکر حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہ چھ بیان کران کہ یل میں اسلام کور قبول اور میانی ماج ون میں کہ تم ترو کھین چن دبن اگر یوتام نہ اسلام تراوک بکھم تمی سات یم سات اسلام تراوک بکھم تمی سات غذا اور تو وچھو حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہ سن جواب کہ سوس برابر قابل تحسین تکیاز تم کس جواب دی دبنس اگر چا حق زندگی آسنس میانی موجی اگر چا حق زندگی آسنے اور اکی سکی زندگی آسی چا روح نیران اکی سکی زندگی آسی روح نیران باسا یہ عذاب بچھان مگر تو تی بتراوہن اسلام کے کیا اس چا آت اسلام اس پر پکان یو صحابہ ایک بار تات اسلام اس پر پکان کیا اس چھ تم سات یم سات مول موج چھ ونان کفرس تو شرکک کیا اس چھ تم سات چھ اللہ تعالی سن سوچان بلکہ تم سات چھ مولس ماج ہند ونان تم سات چھ نس سوچان کہ ادنا چھ اللہ تعالی سن نافرمانی گسان بلکہ آج چھ آج کل چھ گسان مول موج چھ پنس اولادس کفرس کن انان شرکس کن انان یا بدل بر کام کن انان یت مز واریا بر کام چھ یوان اور ون چھ بیاکھ چیز یس اللہ تعالی سن عبادت آس کران مگر مولس ماج سیت آس نہ حسن سلوک کران کی
سُہ گژھِ نہٕ قطعن تہِ جنتس اندر داخل. یِتھ کٔنۍ أکِس حدیٖث مُبارکس منٛز چھُ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ترٛٮ۪ن شخصن کُن ترٛایہِ نہٕ اللہ تعالیٰ پنٕنۍ نظرِ رحمت تہِ کِہیٖنۍ، سُہ روزِ قیامتس اندر پنٕنہِ نظرِ رحمت تہِ کِہیٖنۍ. گۄڈنیُک چھُ سُہ انسان یُس مٲلِس ماجہِ سۭتۍ بُرٕ سلوٗک آسہِ کران، تِمن سۭتۍ تِہنٛز فرما بردٲری آسہِ نہٕ کران کینٛہہ، اور دوٚیِم سۄ زٔنۍ یۄس مردٕ سٕنٛز مُشابات آسہِ اختیار کران، یا یِتھ کٔنۍ أسۍ وَنو کہِ سۄ آسہِ پینٛٹ لاگان، سۄ آسہِ مستس کٹ کران، یا بدل کینٛہہ یِم آز مُسلمان بوے چھِ کران، سۄ کرِ مُسلمان بیٚنہِ، تٔمِس ووٚنُکھ کہِ اللہ تعالیٰ ترایہِ نہٕ تٔمِس نظر رحمت تہِ کِہینۍ. نمبر ترٛےٚ، سُہ مرد یُس نہٕ پنٕنہِ گرٕچ بُرٲیی آسہِ نہٕ رُکاوان کینٛہہ، یعنی تٔمِس آسہِ گرس اندر نافرمٲنی اللہ تعالیٰ سٕنٛز چلان، گرس منٛز آسہِ تٔمِس کٕہٕنۍ آسہِ نہٕ نٮ۪ماز پران، اور تٔمِس مول موج وَنہِ نہٕ مول موج سُہ آسہِ نہٕ تِمن اور سُہ آسہِ نہٕ تِمن پنٕنٮ۪ن اولادن پنٕنٮ۪ن گرِکٮ۪ن وَنان کہِ تُہۍ پٔرِو نٮ۪ماز، تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت. اور یِتھٕے کٔنۍ چھِ بیٚیِس حدیٖثس منٛز کہِ اللہ تعالیٰ ترایہِ نہٕ ترٛٮ۪ن شخصن قطعن تہِ جنتس اندر داخل، یتھ منٛز گۄڈنیُک چھُ سُہ انسان یُس ہر ہمیشہٕ آسہِ نشس منٛز روزان، اور دوٚیِم چھُ سُہ یُس ہمیشہٕ آسہِ احسان کٔرِتھ آسہِ پتہٕ احسان جِتلاوان، اور نمبر ترٛےٚ سُہ اِنسان یُس مٲلِس ماجہِ سۭتۍ آسہِ بُرٕ سلوٗک کران. تُہۍ وٕچھِو سُہ کوٗتاہ بدبخت اِنسان چھُ، اللہ تعالیٰ نہ ترٛایَس جنتس اندر داخل، نہ ترٛایَس پنٕنہِ نظرِ رحمت. ژٕ وٕچھ سُہ کوٚت تتھ روزِ قیامتس اندر کوٚت گژھِ سُہ. اللہ تعالیٰ بچٲیِن اَسہِ، اور اللہ تعالیٰ ہس کرو دُعا، اللہ تعالیٰ بچٲیِن اَسہِ مٲلِس ماجہِ نافرمٲنی نِش، اور اَسہِ دِیِن ہر ہمیشہٕ مٲلِس ماجہِ سۭتۍ فرما بردٲری، تِمن تِہنٛز اِطاعت، اور تِمن سۭتۍ رُت سلوٗک کرنُک توفیٖق. آمیٖن یا رب العالمیٖن. وآخر دعوانا ان الحمد للہ رب العالمیٖن. Thank you.